আসসালামু আলাইকুম ওয়া রাহমাতুল্লাহি ওয়া বারাকাতু। গওহর শাহী মারহাবা, সৈয়দি সিন বারগাহ একদাসাস মাজ, বে তমাম দোস্তন শফিক রফি। ইশু খুশ নসিব ইয়াত পুরফিতন দোরাস মাজ ইমান জান সরকার ইমাম মেহদী গওহর শাহী আলাইহিস সালাতু ওয়া সালাম সাই মায়াসাত আও ইমান ইমাম মেহদী গওহর শাহী আলাইহিস সালাতু ওয়া সালাম তৈলিম মায়াসার আই নুমাইন্দে ইমাম মেহদী আলাইহিস সালাতু ওয়া সালাম সৈয়দি ইউনুস আল গওহর সিন জেরি। তো ইশি তিমান ইনসানন হিন খাতির খুশ নসিবি মুমকিন কিস ইয়াত পুরফিতন দোরাস মাজ ইউজান নুমাইন্দে ইমাম মেহদী আলাইহিস সালাতু ওয়া সালাম সৈয়দি ইউনুস আল গওহর সিন জেরি ইউজান ই আলরা টিভি চো আমুত সাজাওনে ইয়েমি জেরি ইয়া তৈলিম তমাম কায়নাতস তাইন চি ইওয়ান ওয়াতনাওনে। গরজ তো মকসদ চু ইয়ুতে ইয়া তৈলিম ওয়াতনাওনে তাকি প্রেথ একিস ইনসান সঞ্জ ওয়াত গেস হাওয়া দরবারে রিসালাতস তাইন ওর খোদাওয়ান্দি করিম সিন্দিস দিদারস তাইন। তো ইয়াত পুরফিতন দোরাস মঞ্জ গো ওয়ারিয়া টাইম কাহ কামিল জাত আই নিয়াত কায়নাতস কুন কিহিন ইয়েমিস সৈত জন ই ইনসানিয়ত আমি রুহানিয়ত নিশ দূরে। ওন এগারে কাহ আস রুহানিয়তস কুন গছান তে চু তো বুথি চু তিম ইওয়ান ইমান জন রুহানিয়ত কহিন তে খবর ছন। ইয়ানি উকেস চু আকসার আমলিয়াত দোর লুক চু সমজান শায়েদ চু অথ মানা রুহানিয়ত। তো রুহানিয়ত মুদাত মকসদই চু ইম জন ইনসানস আন্দার রুহ চু তিম চু বেদার করিন ওর তিম পন্নন পন্নন মুকামাতন তাইন মুরশিন সিন জেরিও ওয়াতনাওন। ওর ইয়াত পুরফিতন দোরাস আন্দার উকে জন ইমাম মেহদী আলাইহিস সালাতু ওয়া সালাম জহুর চু সবদিওমুত তিহঞ্জ তালিম চু উকেস মায়াসার আলরা টিভিএস পেট রোজানা চু নুমাইন্দে ইমাম মেহদী আলাইহিস সালাতু ওয়া সালাম সৈয়দি ইউনুস আল গওহর লাইভ ইওয়ান ওর আসি গুনাহগারন হিন্দ খাতির ওর পাতি তালিম আসি ব্রোট কেন থাওয়ান ওর সান নফুস পাক করান আমি তালিম হুন নূর সানন সেনন মজওয়ালান। ইউজন ই কায়নাতস মজ শুয়াত দোরস মজ ইম সাদন ইমাম মেহদী আলাইহিস সালাতু ওয়া সালামন দোর শুরু সবদিও ویلایتک دور سپدیو ختم یعنی عشقک دور سپدیو سٹارٹ یت پور فتن دورس اندر یت کائناتس مز اک ذات واحد یمس زن یم مرد دل زندہ کرنک طاقت سہ گو امام مہدی علیہ الصلات والسلام اور تہند نمائند یمن زن تمو اجازت عطا فرمومت یمس زن سرکار گوہر شاہی علیہ الصلات والسلام سمکھن تمن رجوع کر نمائندے امام مہدی علیہ الصلوۃ والسلام سیدی یونس علیہ گوہرس کن اور یم ذریعہ تم امام مہدی علیہ الصلوۃ والسلام سے وابستہ سپدن۔ یوزن سرکار گوہر شاہی علیہ الصلوۃ والسلام تشریف آوری برہ یوزن یہ ذکر قلب دولت اس ہر اکس میسر کی بابا ویری چلس پیوان کڑن واریا سخت محنت اس انسانس پیوان کرن یہ جسم تس مشقتس مز عبادتس مز پیوان لاگن پتہ اس امس لاسٹس اخرس پہ عطا سپدان یہ ذکر قلم ہت بد ساس بد لک گزرے تم تہذ جوانی مز امچ محنت کرک شروع اور یم سات زن تم مرنک ٹائم اس تم سات ملو تم یہ ذکر قلب گوکھ نصیب یم وجہ ست یہ سوچ بنے انسان سنز کہ یت مز واریہ مشقت اور پت اخرس پہ امیک پھل امیک اجر یہ ذکر قلب۔ لیکن ونکس امام مہدی علیہ الصلات والسلام دور سرکار گوہر شاہی علیہ الصلات والسلام فضل و کرم یہ دولت اس گنہگارن تہ
میلان نہ چھِ نمازِ ہنٛز شرط أسۍ چھِنہٕ اصلی امیُک مستحق کینٛہہ لیکن سرکار امام مہدی علیہ الصلوۃ والسلامن ہُنٛد کرم چھُ اسہِ پٮ۪ٹھ کرم سپدیو یتھ انسٲنیتس پٮ۪ٹھ وۄنۍ بنے یہِ سون ذہن کہِ سرکار امام مہدی علیہ الصلوۃ والسلامن ہُنٛد یُس زن نظرِ کیٖمیا چھُ تمہِ سۭتۍ چھُ روب چھُ اسہِ گۄنہگارن ہٕنٛدٮ۪ن دِلن منٛز یِوان یُس زن امام مہدی علیہ الصلوۃ والسلامن ہٕنٛز تشریف آوری برونٛٹھ یُس زن یہِ ذِکرِ قلب چھُ یہِ حٲصِل کرنہٕ خٲطرٕ زُہد پارسٲیی نفس پاک کرُن امہِ نِش ٲسۍ وٕنکیٚس یِم محروٗم سپدیمٕتۍ امہِ برونٛہہ یعنی یوٚتانۍ زن کٲمِل ذات ٲس یِوان توٚتانۍ ٲس یہِ تعلیٖم میسر پتہٕ ییٚمہِ ساتہٕ یہِ گیپ آیہِ 300-400 ؤری گٔے کٲنٛسہِ کٲمِل ذاتس یتھ کایناتس کُن یِنسٕے اور یہِ تعلیٖم ٲس مٔشِد سپدیمٕژ تہٕ پتہٕ ییٚمہِ ساتہٕ تہِ کٲنٛسہِ یہِ میلان اوس کٲنٛسہِ سُہ رہبر اوس میلان تٔمِس ٲس سٲرسٕے راتس کھڑا روٗزِتھ عبادت پیٚوان کرٕنۍ تہٕ پننہِ زندگی ہُنٛد مُدا تہٕ مقصد اوس تٔمِس یُتُے آسان مےٚ میلہِ لاسٹس پٮ۪ٹھ ذِکرِ قلب تہٕ پتہٕ ییٚمہِ ساتہٕ یہِ سٹارٹ اوس لۄکچارس منٛزٕے یہِ محنت کران رِیاضت کران عبادت کران پتہٕ ییٚمہِ ساتہٕ زن تٔمِس عُمر ہُنٛد ٲخری حِصہٕ اوس آسان ٲخری لمحات ٲسۍ آسان تمہِ ساتہٕ ٲس تٔمِس یہِ ذِکرِ قلب میسر یِوان تہٕ تمہِ ساتہٕ تہِ اوس یہِ یِوان ماننہٕ خۄداوند کٔریٖمن کوٚر أمِس پٮ۪ٹھ ساروی کھۄتہٕ بوٚڑ کرم اور یۄس زن وٕنکیٚس یہِ دولت چھِ یہِ چھِ امام مہدی علیہ الصلوۃ والسلامس سۭتۍ نظرِ عنایتہٕ سۭتۍ اور نُمایندٕ یُس زن تِمن سیدی یونس الغور چھِ تِہنٛدِ عنایتہٕ سۭتۍ یتھ ہر انسانس یہِ میلان یُس تہِ امیُک خواہش منٛد آسہِ دوٚیِم کتھ چھِ یہِ کہِ نٮ۪ماز پٔرِتھ تہِ چھُ انسان تیُتھُے آسان یُتھ زن نپرن وول چھُ آسان تِکیازِ نٮ۪ماز چھُ انسانس امہِ سۭتۍ گوٚژھ انسانس سکوٗن میلُن اور یہِ گوٚژھ بُرٲیی نِش پتھ روزُن وٕنکیٚس چھُ اکھ یُس زن بے نٮ۪ماز چھُ سُہ تہِ چھُ تیُتھُے اور یُس زن نٮ۪ماز چھُ پران سُہ تہِ چھُ تیُتھُے وجہ کیاہ چھُ یُس زن اسہِ ییٚمہِ سۭتۍ زن أکِس انسانس سکوٗن اوس اتھ قلبس میلان تمہِ نِش گوٚو یہِ دوٗر ییٚمہِ سۭتۍ أمِس اتھ نٮ۪مازِ منٛز مزٕ اوس لگان تہٕ أکِس انسان سُنٛد مُدا تہٕ مقصد چھُ آسان یی بہٕ پرٕ نٮ۪ماز امہِ نٮ۪مازِ منٛز میلہِ مےٚ کینٛہہ نتہٕ کینٛہہ تہٕ ییٚمہِ ساتہٕ نہٕ أہنٛدِس دِلس منٛز یہِ خۄداوند کٔریٖم سُنٛد نوٗر چھُ کِہینۍ أمِس چھُنہٕ اتھ مزٕ تہِ یِوان کِہینۍ مگر یہِ چھُ وٕنکیٚس سُہ پُرفِتن دور یتھ منٛز زن نُمایندے امام مہدی علیہ الصلوۃ والسلام سیدی یونس الغوہر روزانہ صدا چھِ آسان لگاوان یِیو کانٛہہ یُس زن یہِ ییٚمہِ سۭتۍ زن تُہۍ اتھ نٮ۪مازِ منٛز سکوٗن میلہِ سۄ دولت چھُ وٕنکیٚس الرا ٹی وی یس پٮ۪ٹھ وٹس ایپ نمبرس پٮ۪ٹھ کال کرنہٕ سۭتۍ میلان یتھ نہٕ کانٛہہ محنت مشقت چھِ پیٚوان کرٕنۍ کِہینۍ یہِ چھُ ہر أکِس خاصو عامس میلان بلے سُہ کتھ تہِ مذہبس سۭتۍ آسہِ تعلق تھاوان تٔمِس چھُ یہِ دولت وٕنکیٚس امام مہدی علیہ الصلوۃ والسلام سٕنٛدۍ ذٔریعہٕ میلان تُہۍ وٕچھو پانے یتھ پُرفِتن دورس منٛز اکھ انسان یہِ علم حٲصِل کرنہٕ خٲطرٕ کۭژاہ محنت مشقت چھِ پیٚوان أمِس کرٕنۍ تہٕ کُنہِ ساتہٕ چھِ نوبت یتھ پٮ۪ٹھ تہِ واتان زٔمیٖن تہِ چھُ انسان کٕنان یہِ کرِ کانٛہہ ڈِگری اور ڈِگری حٲصِل کٔرِتھ زینہِ رۄپیہِ دہ مگر ییٚمہِ خٲطرٕ یُس زن أمِس ٲخرتُک سرمایہِ چھُ تمہِ خٲطرٕ چھنہٕ یتھ پُرفِتن دورس منٛز کانٛہہ تہِ محنت سپدان اور اتھ کُن چھُنہٕ یِوان أکِس انسانس زوٚن تہِ پھِرنہٕ کِہینۍ تِکیازِ یتھ پُرفِتن دورس انٛدر یُس زن حدیث مُبارک تہِ بار بار بوزان چھِ خُطبان ہِنٛدۍ ذٔریعہٕ وایزینن ہِنٛدۍ ذٔریعہٕ یہِ أکِس بنی نوا انسانس منٛز أمِس آدمہٕ سٕنٛدِس اولادس منٛز
أمِس منٛز چھُ اَکھ ماز ٹُکرٕ اَگرَے صحیح سَپدیو أہُنٛد پوٗرٕ وجوٗد سَپدیو صحیح، اَگرَے اَتھ منٛز فساد چھُ تیٚلہِ چھُ أہٕنٛدِس پوٗرٕ وجوٗدَس منٛز فساد. گوٚو اِنسان چھُ لِباس لاگان نوٚو، ٹوٗپۍ لاگان، دَستار لاگان، دٲڑ تام چھُ باسان اَمے سۭتۍ گوٚژھ بہٕ سیوٚد. مگر تُہۍ وٕچھِو نبی پاک صلی اللہ علیہ وآلہ وسلم فرمان کوکُن چھُ أکِس اِنسانَس ذہن نِوان. اَتھ یُس زَن یہِ پوٗرٕ جِسمُک وجوٗد چھُ اَتھ منٛز چھُ ماز ٹُکرٕ، اَمیُک اِصلاح کٔرِو. پَران چھِ سٲری، وَنان چھِ سٲری، مگر اَمِچ تعلیٖم یہِ چھُ وٕنکیٚس صرف صرف یَتھ الرا ٹی وی یَس پٮ۪ٹھ، ییٚتہِ نہٕ اَمہِ خٲطرٕ کانٛہہ مَشقت چھِ کَرٕنۍ کِہیٖنۍ، ییٚمہِ خٲطرٕ نہٕ کانٛہہ بیعت چھِ کَرٕنۍ کِہیٖنۍ، ییٚمہِ خٲطرٕ نہٕ کانٛہہ نظران چھُ پیٚوان دیُن کِہیٖنۍ. تَتہِ چھُ خۄداے سٕنٛدِ رضا خٲطرٕ یہِ اِسمِ ذات یِوان عطا کَرنہٕ ہر أکِس خاص عوامَس، اور اَتھ وَٹس اَپ نمبرَس پٮ۪ٹھ چھِ کال کَرٕنۍ، یُتُے چھُ وَنُن اَسہِ دِیِو اِجازتِ ذِکرِ قلب. اور یہِ اِجازتِ ذِکرِ قلب چھُ حٲصِل کَرُن، اَتھ پٮ۪ٹھ چھِ اِنسانَس پرٛٮ۪کٹِس کَرٕنۍ. اَگرَے أکِس اِنسانَس یہِ ذِکِر جٲری گٔے، خۄداے سُنٛد ناو أہٕنٛدۍ دِلَن لوگ پَرُن، تٔمِس چھُ فٲیدَے. وۄنۍ اگر نہٕ أمِس چَلہِ تہِ، یُس أمۍ پانٛژَن دۄہَن، دَہَن دۄہَن، دۄن دۄہَن، ژۄن دۄہَن یہِ زبٲنۍ سۭتی اللہ اللہ کوٚر، أمِس چھُ توتہِ تہِ اَتھ ثوابٕے، أمِس چھُنہٕ اَتھ منٛز کٕہٕنۍ نۄقصان توتہِ تہِ. یِہوٚے دعوت چھِ أسۍ تَمام اِنسٲنیتَس دِوان، اوکُن یِیِو، اِجازتِ ذِکرِ قلب کٔرِو حٲصِل اور آزمٲیِو پَنُن قٕسمَت. کیٛاہ پَتہ خۄداوَنٛدِ کٔریٖم گژھِ تۄہہِ پٮ۪ٹھ تہِ تِتھَے کٔنۍ مہربان یِتھ کٔنۍ زَن اَسہِ گۄناہگارَن پٮ۪ٹھ تہِ مہربان گوٚو، اور اَسہِ تہِ میلیو یہِ ذِکرِ قلب ییٚتھۍ الرا ٹی وی یَس پٮ۪ٹھ. تہٕ أسۍ چھِ تۄہہِ تہِ دِوان دعوت، یِیِو، سِکریٖنَس پٮ۪ٹھ چھُ آسان وَٹس اَپ نمبر لٔگِتھ، یا یُس زَن نُمایِنٛدے اِمام مہدی علیہ صلاتُ وَسلام، سیدی یوٗنُس گَورَن، کانٛہہ تہِ ویٖڈیو چھُ آسان تَتھ بۄنہٕ کَنۍ چھُ آسان وَٹس اَپ نمبر لیکھِتھ، اور اِجازتِ ذِکرِ قلب کٔرِو حٲصِل، چَمکٲیِو پَنُن یہِ دِل خۄداوَنٛدِ کٔریٖم سۭتۍ نوٗر سۭتۍ، تاکہِ تُہۍ تہِ سَپدِو اُمَتَس منٛز شٲمِل. کیٛازِ نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلمَن فرمان تہِ چھُ اُمَتَن ہِنٛز پہچان سَپدِ نوٗر سۭتۍ. یُس زَن نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلمَن ہِنٛز اُمَت چھِ، اَمِچ پہچان سَپدِ اِسمِ ذات سۭتۍ. یُس زَن اِسمِ ذات وٕنکیٚس فی سبیل اللہ بٲگراونہٕ چھُ یِوان الرا ٹی وی یَس پٮ۪ٹھ، کُنہِ نظرانہٕ بغٲر، کُنہِ چَندٕ بغٲر، محنت مَشقت بغٲر، رۄپیہِ دَہ دِنہٕ بغٲر، وقت ضایہِ گژھنہٕ بغٲر چھُ یِوان عطا کَرنہٕ. کوٗشِش کٔرِو یہِ حٲصِل کَرٕنۍ، یُس زَن اِمام مہدی علیہ صلاتُ وَسلام ٲخری دورَس منٛز أسۍ تہِ یہِ أہٕنٛز پہچان سَپدِ صرف نوٗرٕ سۭتۍ. یوٚتانۍ نہٕ اِنسان سٕنٛدِس سیٖنَس منٛز نوٗر آسہِ کیٚنٛہہ، سُہ ہیٚکہِ نہٕ اِمام مہدی علیہ صلاتُ وَسلامَن تہِ پَرزنٲیِتھ کِہیٖنۍ. اِسلیے کوٗشِش کٔرِو یہِ پَنٕنۍ سیٖنہٕ خۄداے سٕنٛدۍ نوٗر سۭتۍ چَمکاوٕنۍ، اور اِمام مہدی علیہ صلاتُ وَسلامَن پہچان سَپدِو، تَمہِ سۭتۍ لَگیو ٲخرَتٕچ ناو لَگیو تَمہِ سۭتۍ بوٚٹھ. تہٕ وۄنۍ دِمو دعوت صوٗفی عادِل صٲبَس غور شاہی مرحبا. اَسلام علیکُم. أعوذ بالله من الشيطان الرجيم، بسم الله الرحمن الرحيم. مرحبا يا مرحبا گوہر شاہی مرحبا، مرحبا يا مرحبا گوہر شاہی مرحبا، سرکار کی آمد مرحبا، گوہر کی آمد مرحبا، چہرہ نورانی مرحبا، زلف مستانی مرحبا، مرحبا یا مرحبا گوہر شاہی مرحبا. گوہر کو راضی کرنا اتنا نہیں ہے آسان، گوہر کو
کرنا اتنا نہیں ہے آسان اس دل کو صاف کرنا اتنا نہیں ہے آسان اس دل کو صاف کرنا اتنا نہیں ہے آسان کبر و بخل میں کھو کر نارے حسد میں جلنا کبر و بخل میں کھو کر نارے حسد میں جلنا شیطان سے کنارہ اتنا نہیں ہے آسان شیطان سے کنارہ اتنا نہیں ہے آسان گوہر کو راضی کرنا اتنا نہیں ہے آسان شیطان پہ خود کا دھوکہ افلاس ہے خود کی شیطان پہ خود کا دھوکہ افلاس ہے خود کی پہچان نہ خود کو اتنا نہیں ہے آسان پہچان نہ خود کو اتنا نہیں ہے آسان گوہر کو راضی کرنا اتنا نہیں ہے آسان مہدی کا ساتھ دینا مہدی پہ جان لٹانا مہدی کا ساتھ دینا مہدی پہ جان لٹانا مہدی کو من ملانا اتنا نہیں ہے آسان مہدی کو من ملانا اتنا نہیں ہے آسان گوہر کو راضی کرنا اتنا نہیں ہے آسان یہ نفس کی غلاظت کہتا اپنے حسد جو یہ نفس کی غلاظت کہتا اپنے حسد جو کہلا ہے ماں میں سارا مٹنا نہیں ہے آسان پہلا ہے من میں سارا مٹنا نہیں ہے آسان گوہر کو راضی کرنا اتنا نہیں ہے آسان کہنے کو تیرے بندے تیرا ہی تم ہے برتے کہنے کو تیرے بندے تیرا ہی تم ہے برتے ان کو تیرا بنانا اتنا نہیں ہے آسان ان کو تیرا بنانا اتنا نہیں ہے آسان گوہر کو راضی کرنا
اتنا نہیں ہے آسان دم گھٹ رہا ہے میرا سانسیں اکھڑ رہی ہیں دم گھٹ رہا ہے میرا سانسیں اکھڑ رہی ہیں ایسے میں میرا جینا اتنا نہیں ہے آسان ایسے میں میرا جینا اتنا نہیں ہے آسان تو ہر قرآن کرنا اتنا نہیں ہے آسان کچھ ایسا کرم فرما شرح صدر ہو ان کی کچھ ایسا کرم فرما شرح صدر ہو ان کی کہ ان کو رام کرنا اتنا نہیں ہے آسان کہ ان کو رام کرنا اتنا نہیں ہے آسان کو ہر کو راضی کرنا اتنا نہیں ہے آسان یونس ہے غم کا مارا ڈھونڈے تیرا سہارا یونس ہے غم کا مارا ڈھونڈے تیرا سہارا دنیا کو حق بتانا اتنا نہیں ہے آسان دنیا کو حق بتانا اتنا نہیں ہے آسان کو ہر کو راضی کرنا اتنا نہیں ہے آسان اس دل کو صاف کرنا اتنا نہیں ہے آسان بہت شکریہ جزاک اللہ پریم مسرت سپدے یوزن تہ کلام پاک بوزنو یوزن نمائندہ امام مہدی علیہ الصلوۃ والسلام سیدی یونس علیہ گوہر سند دستیا دست لکھنچ حضور پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم فرماوان زن میان امت بنی اسرائیل نبی تم سورکل پلوہن برابر یعنی نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم امت علما تم سے بنی اسرائیل کن نبین برابر لیکن سوال پود یہ سپدان کہ علم کم گئی تو حدیث مبارک یمہ آئی ات تناظرس مز وچھو علم کمس ونان نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم ہند فرمان مبارک علماء من صدری سادات من سلبی و فقرا من نور اللہ تعالیٰ یم زن علم تمن ہند تعلق میانس یعنی مبارکس ست ساداتن ہند تعلق میانس نطفس ست اور یم زن فقرا تمن ہند تعلق خداوند کریم سندس نورس ست یل ات حدیث مبارک نظر تراوان ام ذریعہ علم پرزناوان یم سن زن تعلق نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم سندس سینے مبارکس ست گھ آسن سینک تعلق کیا
ات سینس منز سات لطائف روحانی مخلوقات یم زن ات منز موجود یمن مخلوقن ہن تعلق یمن لطائفن ہن تعلق اکس اکس جہانس سی یمن باطنی لطائفن یمن باطنی مخلوقاتن باقاعدہ پاٹ قرآن حدیثن منز ناو درج یم زن سینس منز یم لطائف یم ذکر ہند نور ست بیدار سپدان اور منور سپدان بیدار گھن پتہ منور گھن پتہ پنس پنس عالمس مز ہیکان گچھت اور تچ ہیکان عبادت کرت یمن پانچن لطائفن ہنز باطنی تعلیم چھ پانچن مختلف رسولن آمت عطا کرنا اور یس زن لطیفہ قلب امچ تعلیم امچ نبوت آمت عطا کرنا حضرت آدم علی نبینا علیہ الصلاۃ والسلام اور یس زن لطیفہ روح امچ تعلیم تو نبوت آئی عطا کرنا حضرت ابراہیم علی نبینا علیہ الصلاۃ والسلام اور یس زن سانس سینس مز سری امچ تعلیم حضرت موسیٰ علی نبینا علیہ الصلاۃ والسلام عطا آمت کرنا لطیفہ خفیج تعلیم حضرت عیسیٰ علی نبینا علیہ الصلاۃ والسلام آمت عطا کرنا اور یس زن لطیفہ اخفا امچ تعلیم آئی حضور پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم عطا کرنا اور یم زن پانچ لطائف پانچ فرشت سانس سینس منز ام ہر اکیک تعلق اکس اکس حیثس ست یم زن انسانس مز حیث یت کن زن وچھنک تعلق یس زن یم سن انسان وچھان تمیک تعلق لطیفہ سیریس ست بوزنک طاقت تعلق لطیفہ خفیس ست اور لطیفہ اخفوک تعلق کت کرنس ست اور یم زن یم سینس مز لطائف یہز تعلیم حاصل کرنے خاطر نفس پیوان بڑ پاک کرن تمہ پتہ یمو مز اکہ لطیفہ تعلیم یوان رٹنہ یعنی یم سات زن اکس انسانس نفس پاک سپدیو پاک کرن یہ نفس تمہ پتہ امس آسان رٹن اکہ لطیفہ تعلیم یعنی گوڈنیتھ سٹارٹ گسان یم سات یہ روحانیتس مز داخل گسان امس آسان گوڈنیتھ تعلیم رٹن امی لطیفہ قلبچ یمس زن نبوت آئی عطا کرنا حضرت آدم علی نبینا علیہ الصلاۃ والسلام اور پتہ یم سات زن امس یمہ لطیفہ تعلیم حاصل سپدان یم شخصس تہ یہ حاصل سپدان سہ شخص تھی مشربس پہ آسان یمہ لطیفہ تعلق یمس نبی نبیس ست تھی مشربس پہ آسان یم سات زن کنس قلبچ تعلیم ملان قلب بیدار سپدان سہ پہ آسان آدم سندس مشربس پہ یت کن زن کتابن مز تہ درج کہ ہر ولی سند قدم آسان کنس نس کنس نبی سندس قدمس پہ یعنی اہند طور طریقہ آسان کنس تہ ولی سند پتہ آسان اہند نقش قدم کمس کمہ لطیفہ تعلیم تہد مشرف آسان سی اگر کنس لطیفہ قلبچ تعلیم ملان تو تہد قدم آسان حضرت آدم علیہ الصلاۃ والسلام سندس قدمس پہ اور اگر کنس روحچ تعلیم ملان تہد آسان حضرت ابراہیم سند مشرف اتھے کن باقین لطائفن مطابق آسان امس انسان سند مشرف یمہ لطیفہ تعلیم امس ملیمت
تہٕ أمۍ سٕے چھُ وَنان عالمہِ ربانی، یِم زَن یِمن لطایفن ہِنٛز تعلیٖم آسہِ میلیمٕژ پَتہٕ کَتھ مشربس پٮ۪ٹھ آسہِ سُہ تہٕ کوٚت آسہِ روحٲنیتَس منٛز ووتمُت. یِتھ کٔنۍ زَن داتا گنج بخش چھُ، خواجہ غریٖب نواز رحمتہ اللہ تعالیٰ علیہ چھُ، اور مجدد الف ثانی وغیرہ چھُ. یِتھ کٔنۍ زَن بنی اسرائیلٕکۍ انبیاء معجزن ہِنٛدۍ حٲمِل ٲسۍ، معجز ٲسۍ ہاوان، یِتھَے کٔنۍ چھِ علمایہِ ربانی کَراماتَن ہِنٛدۍ حٲمِل آسان. یِم چھِ آسان اَمہِ علمٕکۍ حٲمِل یُس زَن سیٖنہٕ بہ سیٖنہٕ پَکان چھُ آسان، یُس زَن سیٖنہٕ بہ سیٖنہٕ ٹرٛانسفرُد گژھان. یہِ چھُنہٕ کِتابَن منٛز لیکھِتھ کینٛہہ، یُس زَن کِتابَن منٛز لیکھِتھ چھُ سُہ چھُنہٕ سیٖنہٕ بہ سیٖنہٕ اوٚکنہٕ سُہ علم کینٛہہ، سُہ آو گۄڈَے کِتابَن منٛز دَرٕج کَرٕنۍ. اَگرَے یِہوے علم سیٖنہٕ بہ سیٖنہٕ آسہِ ہا، یہِ علم سُہ علم آسہِ ہا ییٚمہِ سۭتۍ زَن مشربَس پٮ۪ٹھ اوس یہِ اِنسان ہٮ۪کان، تیٚلہِ سوزِ ہا خۄداوَنٛدِ کٔریٖم یہِ اورَے لیکھِتھ. یُس زَن کِتابَن منٛز لیکھِتھ علم چھُ سُہ چھُ قۄرانُک تفسیٖر، اور یُس زَن أکِس شخصہٕ سٕنٛدِس صدرَس منٛز موٗجوٗد، سیٖنَس منٛز موٗجوٗد لطایفَن ہُنٛد بٲطنی علمُک حٲمِل چھُ، سُہ علم چھُ پَکان سیٖنہٕ بہ سیٖنَے، تہٕ سُے علم چھُ نبی سٕنٛدِس سیٖنَس سۭتۍ مُنسلِک آسان. ییٚمِس ییٚمہِ لطیٖفٕچ تعلیٖم چھِ میلان تٔمِس چھُ تٔمِس نبیَس سۭتۍ آسان، تُہٕنٛدِس سیٖنَس سۭتۍ آسان سیٖنہٕ مُنسلِک. تہٕ نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلمن دیُت پنٛنہِ اُمتُک عٲلِم سُے قرار ییٚمِس زَن یِہِنٛدِ سیٖنَس سۭتۍ کَنٮ۪کشَن چھُ، یِہِنٛدِ سیٖنہٕ پٮ۪ٹھ نوٗر چھُ میلان، یِہِنٛدِ سیٖنہٕ پٮ۪ٹھ چھُ فیض میلان. یُس زَن سیٖنَن ہُنٛد علم چھُ، بٲطنی تعلیٖم چھُ، یُس بٲطنی تعلیٖم وَرٲے کِتابَن منٛز یُس زَن علم چھُ، یہِ چھَنہٕ اَمِچ بُنیاد کینٛہہ. تہٕ یِمو کِتابو منٛز علم پٔرِتھ، خبر کوٗتاہ علم پٔرِتھ تہِ چھُنہٕ، یہِ چھُ نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم سۭتۍ سیٖنَس سۭتۍ مُنسلِک سَپدان کہِ أمِس چھُنہٕ سیٖنہٕ پٮ۪ٹھ فیض میلان کینٛہہ. تہٕ یہِ شخص ہیٚکہِ نہٕ حضوٗر پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم سۭتۍ اُمَتُک عٲلِم ٲسِتھ کینٛہہ، بٔلکہِ چھُ یِمن مُتعلِق آمُت حدیث مُبارکَس منٛز، یِمن جٲہِل عٲلِمن نِش گژھِ یِمن گژھِ کھوژُن اور یِمن نِش گژھِ بَچُن. صحابہ کِرام کوٚر عرض، یا رسول اللہ صلی اللہ تعالیٰ علیہ وآلہ وسلم، اگر یہِ عٲلِم چھُ تہٕ جٲہِل کِتھ کٔنۍ چھُ؟ حضوٗر پاک صلی اللہ تعالیٰ علیہ وآلہ وسلمو فرمو یِمن، ییٚمۍ سٕنٛز زبانہِ پٮ۪ٹھ علم آسہِ لیکِن اُہُنٛد قلب آسہِ سیاہ، نوٗرٕ نِش آسہِ خٲلی. ذِکرِ قلبہٕ خٲطرٕ چھُ قۄرانِ مجیٖد تہِ یی وَنان، یِمن ہِنٛز پیروی مہٕ کٔرِو کینٛہہ یِہِنٛزن قلب خۄداوَنٛدِ کٔریٖمن پنٛنہِ ذِکرِ نِش آسان غٲفِل کٔرمٕژ، یِمن یِمن نہٕ یہِ توفیٖق آسہِ میلیومُت کِہیٖنۍ. یِم شخص چھِنہٕ پیروی کَرنَس لایق کِہیٖنۍ. وۄنۍ پَزِ أکِس اِنسانَس غور کَرُن، ییٚمِس بہٕ عٲلِم چھُس وَنان، اُہُنٛد أمِس چھا نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛدِس سیٖنَے مُبارکَس تانۍ رَسٲیی، اُہُنٛد قلب چھا خۄداوَنٛدِ کٔریٖم سٕنٛز ذِکِر کَران کِنہٕ کِہیٖنۍ نہٕ. ییٚمۍ سُنٛد پَنُن قلب ذِکرِ نِش خٲلی آسہِ تہٕ تٔمِس کیٛاہ وَنو، تہٕ تُہٕنٛز تعلیٖم کِتھ کٔنۍ ہیٚکہِ حق ٲسِتھ؟ تہٕ ییٚمۍ سُنٛد قلب زَن پانہٕ آسہِ ذِکرِ نِش غٲفِل، اَمہِ ذِکرِ قلبٕچ کہِ نوٗرٕ نِش آسہِ غٲفِل تہٕ
سُہ کِتھ کٔنۍ ہیٚکہِ عٲلِم ٲسِتھ تہٕ سُہ کِتھ کٔنۍ ہیٚکہِ باقٕیَن یِہوٚے علم دِتھ. تہٕ یِم چھِ جانوَرَن ہِنٛدِ کھۄتہٕ بَدتَر. تہٕ یِمَن نِش یِم زَن ییٚمِس زَن بیڈیا چھِ وَنان تٔمۍ تہِ موٚنٛگ یِمَن عٲلمَن نِش مَدَد. تہٕ حضوٗر پاک صلی اللہ تعالیٰ علیہ وآلہ وسلمَن تہِ فرمو ٲخری دورَس منٛز آسَن یِم یِتھۍ ہی عٲلِم یِم زَن سِنہٕ کہِ عٲلمہٕ نِش خٲلی آسَن. نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛدِس سیٖنَے مُبارکَس سۭتۍ تام رَسٲیی آسٮ۪کھ نہٕ کینٛہہ, تَتہِ پٮ۪ٹھ آسٮ۪کھ نہٕ نوٗر یِوان کینٛہہ, تَتہِ پٮ۪ٹھ آسٮ۪کھ نہٕ تعلیٖم یِوان کینٛہہ. یِم سا آسَن آسمانَس بۄنہٕ کَنۍ زٔمیٖنَس پٮ۪ٹھ کَنۍ بدتریٖن مخلوٗق یِمَن زَن علمایہِ سُے چھُ وَنان. کٕمو پَزِ أکِس اِنسانَس غور و فِکِر کَرٕنۍ, عٲلِم کٔمِس وَنو, عٲلمَس مُتعلِق کیٛاہ فرمو نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلمَن؟ فرمُکھ عٲلِم سا گوٚو سُے ییٚمِس زَن میٛٲنِس سیٖنَس تام رَسٲیی چھُ. وٕنکیٚس چھُ وٕچھُن کٔمِس چھِ نبی پاک صلی اللہ تعالیٰ علیہ وآلہ وسلم سٕنٛدِس سیٖنَے مُبارکَس تام رَسٲیی. اگرے کٲنٛسہِ عٲلمَس آسہِ تٔمِس چھِ وَنان عالمِ رَبانی, تیٚلہِ کَرِ سُہ لُکَن سوے تعلیٖم عطا. تہٕ یَتھ پُرفِتَن دورَس منٛز چھُنہٕ عالمِ رَبانی لگ بگ نظرِ گژھان کینٛہہ, یُس زَن یہِ تعلیٖم وَنہِ تہٕ پَتہٕ کَرِ لُکَن عطا. تہٕ یہِ چھُ وٕنکیٚس وٲحِد ذات یَتھ کایناتَس اَندَر ڈیوٗٹی پٮ۪ٹھ نُمایِنٛدَے اِمام مہدی علیہ الصلوۃ والسلام سیدی یوٗنُس الغَوَر, یِم زَن یہِ تعلیٖم وَنان تہِ چھِ اور اَمیُک نوٗر عطا تہِ چھِ فرماوان. یۄس تعلیٖم زَن الراٹی یَس پٮ۪ٹھ روزانہ لایِو چھُ آسان 3 بَجہِ پٮ۪ٹھ 5:30 بَجَن تام چھُ نُمایِنٛدَے اِمام مہدی علیہ الصلوۃ والسلام سیدی یوٗنُس الغَوَر لایِو یِتھ یَتھ اِنسٲنیتَس پٮ۪ٹھ کَرَم نَوٲزی کٔرِتھ تہٕ یِمَن تانۍ یہِ تعلیٖم واتناوان, یِہنٛدٮ۪ن سیٖنَن منٛز یہِ نوٗر واتناوان. تِمَن دِمو دعوت صوٗفی عادِل صٲبَس یِم زَن یِہوٚے تعلیٖم برونٛٹھ کُن. وَإِذَا أَتْمَنَنْتُمْ فَأَتِمُوا الصَّلَاةَ إِنَّ الصَّلَاةَ عَلَى الْمُؤْمِنِينَ كِتَابٌ مَّوْقُوتٌ. اللہ تعالیٰ فرماوان فَإِذَا قَضَيْتُمُ الصَّلَاةَ نماز ضایہِ گژھان اور تَمہِ پَتہٕ کٔرِو تُہۍ پَتہٕ قیامَو قعوٗدًا وَعَلَى جُنُوبِكُمْ اطمینان میلہِ باقی مُصطلاط وۄنۍ کٔرِو تُہۍ نِماز. اور اللہ تعالیٰ چھُ پَتہٕ فرمان اِنَّ الصَّلَاةَ عَلَى الْمُؤْمِنِينَ کِتَابًا مَوْقُوتًا, بے شک آیہِ مُقرر وقتَن پٮ۪ٹھ مُؤمِنَن نٮ۪ماز فرض کَرٕنۍ. اور اگر أسۍ ظٲہری پٲٹھۍ اَتھ ترجُم چھِ پَران, ظٲہری یَس منٛز چھُ اَتھ ترجُم علماو لیوٚکھمُت چھُ فیضا قزے تُمُت صلاتا, تُہۍ پٔرِو نٮ۪ماز, نٮ۪ماز مۄکلٲیِو پٔرِتھ پاکی مُت صلاتا, ییٚلہِ سا نٮ۪ماز مۄکلٲیِو پٔرِتھ فیضا قزے تُمُت صلاتا فض کوٚرُو اللہ, وۄنۍ کٔرِو سا خۄداے سٕنٛز ذِکِر, نٮ۪ماز پٔرِتھ کٔرِو خۄداے سٕنٛز ذِکِر. قیامو قعوٗدا وعلیٰ جُنوٗبِکُم, تھوٚد ؤسِتھ پَتھر بِہِتھ شیٚنگِتھ پَتہٕ پَتہٕ چھُ اللہ تعالیٰ فیضا اطمانن تہٕ وَدٕ اطمینان میلِو پاکی مُت صلاتا, وۄنۍ پٔرِو بیٚیہِ نٮ۪ماز. یعنی چھِ گۄڈٕ نٮ۪ماز پَرٕنۍ پَتہٕ ذِکِر کَرٕنۍ پَتہٕ بیٚیہِ, یہِ چھُنہٕ مانہِ سٔلیت کینٛہہ. مگر سیدی یوٗنُس الغَوَر صوٗفی معاشر نُمایِنٛدٕ اِمام مہدی علیہ الصلوۃ والسلام تِمو یُس منٛزٕ قۄران ووٚن اَمِچ بوٗج ؤنِتھ کیٛاہ قۄران مخنوٗن چھِ وَنان, تِمو فرمو فیضا قزے تُمُت صلاتا فض کوٚرُو اللہ, یعنی کہِ یِم تِم زَن نٮ۪ماز ضایہِ چھِ کَران گژھان, یِم ضایہِ نٮ۪ماز گژھنہٕ پَتہٕ کٔرِو تُہۍ کٲم, تُہۍ ہیٚکِو سۄ ذِکِر, یۄس ذِکِر تُہۍ قیامو قعوٗدًا وَعَلَى جُنُوبِكُمْ, یعنی کہِ ژور ؤسِتھ تہِ ہیٚکِو کٔرِتھ, پَتھر بِہِتھ تہِ ہیٚکِو کٔرِتھ, اور شیٚنگِتھ تہِ ہیٚکِو کٔرِتھ. پَتہٕ چھُ اللہ تعالیٰ پَران فیضا اطمان تُم وَیل تہٕ اطمینان اَمہِ سۭتۍ میلیو پَتہٕ یِمو صلات, وۄنۍ پٔرِو تُہۍ نٮ۪ماز. اِنَّ صلاح تعالیٰ المؤمنین کِتابن موجوٗدا, بے شک مُقرر وقتَن پٮ۪ٹھ مومنن نٮ۪ماز فرض کَرٕنۍ.
گوٚو اگر أسۍ آیتَس غور چھِ أسۍ کَران اللہ تعالیٰ چھُ وَنان اِزا قضٲے تُم صلاتا ییٚلہِ تُہٕنٛز نٮ۪ماز ضایہِ گژھان نٮ۪ماز ضایہِ گژھٕنۍ کیٛاہ گٔے ییٚمہِ ساتَن اَکھ جوان اَکھ بُزرگ اَکھ سٲنۍ موج بیٚنہِ مُصلاہَس پٮ۪ٹھ نٮ۪ماز پَرنہٕ خٲطرٕ کھڑا چھِ گژھان اور ییٚمہِ ساتَن نٮ۪ماز چھِ لاگان پَرٕنۍ چھِ اَمہِ نٮ۪مازِ نِش بے خبر آسان یعنی کہِ أمِس چھَنہٕ نٮ۪مازِ پَتہٕے آسان یہِ نٮ۪ماز کوٚت گٔے یعنی کہِ یہِ چھُ نٮ۪ماز لاگان لیکِن یہِ چھُ آسان خبر کَتھ حِساب کَران ڈاکٹر اقبال رحمۃ اللہ تعالیٰ فرمو تو جُتا کہیں اور ہے اور سوچ تا کہیں اور ہے یعنی کہِ تیٚلہِ چھِ نٮ۪ماز ییٚلہِ پَران چھِ سٔژ دِس تامَتھ سٔژ دۄہ دوران چھِ أسۍ آسان سُبحانہ رۄبی العالیٰ رُکوَس منٛز چھِ أسۍ پَران سُبحانہ رۄبی العظیٖم قِرت چھِ أسۍ آسان کَران لیکِن أسۍ خبر کَتھ لیکِن وۄنۍ اگر أسۍ توجہ تہِ نٮ۪ماز کُن تھاوو لیکِن اَسہِ منٛز چھَنہٕ سۄ صلٲحیت آسان کِہیٖنۍ اَسہِ منٛز چھُنہٕ سُہ اللہ تعالیٰ بیدار آسان گوٚمُت کِہیٖنۍ یُس سٲنۍ نٮ۪ماز معراجَس واتنایہِ یُس سٲنۍ نٮ۪ماز عرشَس تامَتھ واتنایہِ بٔلکہِ چھِ سٲنۍ نٮ۪ماز أتھی روزان گوٚو اَسہِ چھِنہٕ یہِ اَسہِ یہِ نٮ۪ماز یِوان کیٚنٛہہ یہِ کوٚت گٔے أتھۍ نٮ۪ماز چھِ اللہ تعالیٰ پَتہٕ قرآنِ مجیٖدَس منٛز سورۃ الماعوٗنَس منٛز پَران فَوَیلٌ لِلْمُصَلِّینَ الَّذِینَ هُمْ عَن صَلَاتِهِمْ سَاهُونَ الَّذِینَ هُمْ یُرَاؤُونَ وول یِم نٮ۪ماز گُزارَن تَبٲہی تہٕ بُربٲدی چھِ نٮ۪ماز گُزارَن خٲطرٕ یِم پَنٕنہِ نٮ۪مازِ بے خبر روٗد اور یِمو صرف رِیا کٲری کٔر یعنی کہِ دِکھاو کوٚرُکھ اَکھ نٮ۪ماز چھِ اللہ تعالیٰ یَتھ صوٗرَس منٛز پَتہٕ بیٚیہِ وَنان کَزٕے تُلو صلاتا یۄس نٮ۪ماز ضایہِ گٔے یعنی کہِ یَتھ اللہ تعالیٰ ہَن ووٚن وٲلۍ یِم نٮ۪مازِ نٮ۪ماز گُزارَن تَبٲہی تہٕ بُربٲدی چھِ نٮ۪ماز گُزارَن خٲطرٕ گوٚو یِم چھِ تِم نٮ۪ماز یِم نٮ۪ماز پٔرۍ پٔرۍ چھِ اِنسانَس اللہ تعالیٰ وَنان ژےٚ یِنے تَباہ تہٕ بُرباد ژےٚ یِنے وٲل ژٕ گژھ پٮ۪ٹھان تَباہ تہٕ بُرباد گوٚو اَتھ نٮ۪ماز چھُ اللہ تعالیٰ وَنان یہِ گٔے ضایہِ گوٚو ییٚلہِ اَمہِ آیہِ أسۍ نٮ۪ماز پَران چھِ اللہ تعالیٰ چھِ فرماوان پَتہٕ ییٚلہِ نٮ۪ماز گٔے ضایہِ وۄنۍ ہیٚچھ نہٕ ذِکِر فضبُر اللہ قیامو سوٗتو والا جنو گوٚو ییٚلہِ اِنسان وۄنۍ سۄ ذِکِر ہیٚچھِ یۄس تہِ کوٚر تہِ ہیٚکہِ کٔرِتھ پَتھر بیٖٹھ تہِ ہیٚکہِ کٔرِتھ اور شیٚنٛگہِ تہِ ہیٚکہِ کٔرِتھ گوٚو یہِ ہیٚکہِ اِنسان پانہٕ ہیٚکہِ کوٚرمُت کٔرِتھ پَتھر بیٖٹھ تہِ کٔرِتھ شیٚنٛگِتھ ہیٚکہِ نہٕ یہِ پانے ذِکِر کٔرِتھ کیٚنٛہہ اَمہِ خٲطرٕ چھُ أمِس أمِس اِنسانَس چھُ گژھُن ییٚمِس اِنسانَس تہِ ذِکِر تَگان چھِ کَرٕنۍ ییٚمِس اِنسانَس اللہ تعالیٰ ڈیوٗٹی آسہِ تھٲومٕژ یُس اللہ تعالیٰ ہَن اَسہِ پَنٕنہِ طرفہٕ سوٗزمُت داعی اللہ وَسراج مُنیٖرا یُس اللہ تعالیٰ ہَن داعی اللہ بَنومُت یُس اللہ تعالیٰ ہَن پَنٕنہِ اِذنَس سۭتۍ اَسہِ دُنیاہَس منٛز ڈیوٗٹی پٮ۪ٹھ تھوٚومُت اور ییٚلہِ تٔمِس نِش تٔمِس نِش أسۍ گژھان چھِ کیٛازِ ذِکِر کَران اَتھ پَنٕنہِ نظرِ سۭتۍ اور سٲنِس دِلَس منٛز چھُ ژوٚوُہ گٲنٛٹہٕ اللہ تعالیٰ سٕنٛز ذِکِر روزان اور ییٚلہِ أسۍ شۄنٛگان تہِ چھِ سانہِ چٔشمہٕ چھِ شۄنٛگان اور سون یہِ دِل چھُ رات رات روزان ذِکِر کَران یَتھ مُتعلِق حدیٖث مُبارک چھِ فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو یا نامو عینی ولا یا نامو قلبی فرمو میٛانہِ چشمانہِ مُبارک چھِ آرامَس منٛز آسان راتَس لیکِن میون قلبی مُبارک چھُ آسان بیدار یعنی بہٕ چھُس ذِکِر آسان کَران گوٚو یِتھَے پٲٹھۍ چھُ قۄرانِ مجیٖد اَسہِ تہِ وَنان سۄ ذِکِر کٔرِو یۄس پوٗرٕ تہِ ہیٚکِو کٔرِتھ پَتھر بِہِتھ تہِ ہیٚکِو کٔرِتھ اور شیٚنٛگِتھ تہِ ہیٚکِو کٔرِتھ پَتہٕ چھِ اللہ تعالیٰ فرمان اِزا اطمانن تُم وۄنۍ ییٚلہِ تۄہہِ اَمہِ ذِکرِ سۭتۍ اطمینان مِلیو کَمہِ ذِکرِ سۭتۍ یۄس ذِکِر اَسہِ پوٗرٕ تہِ کٔر پَتھر بِہِتھ تہِ کٔر اور کَروَٹوں کہِ کَلہٕ تہِ کٔر اللہ تعالیٰ پَتہٕ پَران فاطِم الصلات یعنی کہِ وۄنۍ اطمینان مِلیو وۄنۍ پٔرِو تُہۍ نٮ۪ماز یعنی کہِ اوٚتانِچ نٮ۪ماز گٔیے ضایہِ لیکِن وۄنۍ یۄس تۄہہِ نٮ۪ماز پٔرِو سۄ واتہِ کوٚر اللہ تعالیٰ چھِ پَتہٕ پَران اِنَّ صلات المؤمنین کِتابن موضوع بے شک اَمہِ مُقرر وقتَس پٮ۪ٹھ مومنن نٮ۪ماز فرض کَران گوٚو اَتہِ مُسلمان سُنٛد ناو لیکھِتھ کیٛاہ اَتہِ لیکھِتھ مومن سُنٛد ناو مُسلمانَس تہٕ مومنَس تہِ آسمان تہٕ زٔمیٖن فرق صورت آرٲبیا جِناب رسول اکرم صلی اللہ تعالیٰ علیہ وسلمن نِش پٮ۪ٹھ نبی صلی اللہ علیہ وسلم اَسہِ اوس وَن ایٖمان یِمن مُتعلِق گٔے آیہِ مُبارکن نٲزِل اللہ تعالیٰ چھُ یِمن فرماوان تعالیٰ تِل آراب آمنا نبی صلی اللہ علیہ وسلم آرٲب کیٛاہ تہِ وَنان اَسہِ اوس ایٖمان کُلم تُمیٖن وَلا کِن کُلو اسلم نا اللہ ایٖمان فی کُلو بِکُ یِمن فرمٲیِو تۄہہِ اوٚنوٕ نہٕ ایٖمان کینٛہہ بٔلکہِ تۄہہِ کوٚروٕ تعلیم زبٲنۍ سۭتۍ لا الہ الا اللہ محمد رسول اللہ صلی اللہ علیہ وسلم اَمہِ کلمہٕ پَرنہٕ سۭتۍ بَنیو تُہۍ مُسلمان اور ییٚلہِ یِہوے کلمہٕ تُہٕنٛدِس دِلَس منٛز وَسہِ اَمہِ کلمُک صرف اَمہِ کلمُک نوٗر تُہٕنٛدِس دِلَس منٛز وَسہِ اَمہِ سۭتۍ بَنیو تُہۍ وۄنۍ مومِن کَرارُن بِل سان وَتُن بِلکَل دَپٲنۍ سۭتۍ کوٚر اِقرار تصدیٖق کوٚر دِلہٕ سۭتۍ اَدٕ بَنیو یہِ مومِن گوٚو اوٚتَتھ تام چھُنہٕ یہِ مومِن کینٛہہ یوٚتَتھ تام أمۍ سُنٛد کلمہٕ یُس یہِ پَنٕنِس نبی سُنٛد کلمہٕ چھُ زَبٲنۍ پَران اوٚتَتھ تام چھُ یہِ مُسلمان اور ییٚمہِ ساتہٕ یِہوے کلمہٕ أمۍ سٕنٛدِس دِلَس منٛز وَسہِ اَدٕ بَنہِ یہِ مومِن گوٚو أمِس مومِنَس تہٕ مُسلمانَس چھِ آسمان تہٕ زٔمیٖن فرق گوٚو مُسلمان گوٚو أمۍ سُنٛد أمِس چھُ کلمہٕ پَنٕنِس نبی سُنٛد زَبٲنۍ پٮ۪ٹھ مومِن گوٚژھ ییٚمِس اَمہِ کلمُک نوٚو دِلَس منٛز ووت اور بیٚیہِ فرمو رسول اکرم صلی اللہ علیہ وسلم
أمس پہچان واریاہ قسم فرمون پہچان اَتھ کرو أسۍ بیان فرمو رسول اکرم صلی اللہ علیہ وسلم فرمو مسلمان سنٛز پہچان المسلمن سلیم المسلمون من لسانه و یده مسلمان گوٚژھ تٔمۍ سٕنٛدِ اَتھٕ زبٲنۍ سۭتۍ بیٛاکھ مسلمان محفوٗظ روزِ اگر أسۍ وٕنکٮ۪ن نظر ترٛاوو وٕنکٮ۪ن کِس مسلمانَس اَتھ حدیٖث کِس زُمرَس منٛز اَتھ حدیٖث چھِ اَمہِ حدیٖثٕچ کہاوَٹ لاگوس أکِس مسلمانَس وٕنکٮ۪ن کِس اور ییٚلہِ کہاوَٹ لاگوس کٕہٕنۍ مُسلمان نیرِ نہٕ اَمہِ کہاوَٹ تیٚلہِ کیٛازِکہِ اَتھ مُتعلِق اَتھ منٛز چھِ حضرت محمد صلی اللہ علیہ وسلم فرماوان المسلم من سلم المسلمون من لسانه و یده مسلمان گوٚژھ سُہ ییٚمہِ سٕنٛدِ اَتھٕ تہٕ زبٲنۍ سۭتۍ بیٛاکھ مسلمان محفوٗظ روزِ گوٚو وٕنکٮ۪ن کُس مسلمان چھِ أکِس مسلمان سٕنٛدِ زبٲنۍ تہٕ اَتھ سۭتۍ محفوٗظ روزان اگر أمِس ہمساے لیکھِ تَرِ یہِ ترِ یورٕ واپَس دَہ اگر أمِس ہمساے لوٗر تُلہِ یہِ تُلہِ یورٕ تَبٕر گوٚو أمۍ سٕنٛدِ زبٲنۍ تہٕ اَتھٕ سۭتۍ کٕہٕنۍ مسلمان محفوٗظ گوٚو یہِ گژھِ ہا نہ پنٛنہِ زبٲنۍ سۭتۍ کٲنٛسہِ تکلیٖف واتناوُن نہ گژھِ ہا پنٛنہِ اَتھٕ سۭتۍ کٲنٛسہِ تکلیٖف واتناوُن وٕنۍ گژھِ ہا ہر کٲنٛسہِ تہِ کانٛہہ آرام واتناوُن لیکِن اگر وٕنکٮ۪ن سوسایٹی وٕنکٮ۪ن کِس سماجَس مسلمان سوسایٹی نظر ترٛاوو کٕہٕنۍ چھُنہٕ اَتھ دٲیرَس پٮ۪ٹھ اَتھ أکِس وَنان اَتھ حدیٖث کِس دٲیرَس منٛز یِوان کٕہٕنۍ چھُنہٕ اَتھ حدیٖث کِس زُمرَس منٛز یِوان گوٚو اَمہِ نٮ۪بر تہِ سٲری گوٚو مُسلمان تہِ چھُ وٕنکٮ۪ن کانٛہہ گوٚو أسۍ چھِ موٗمِن آسان کہِ بٔڑ کَتھ اَمہِ پَتہٕ چھُ موٗمِن سُنٛد درجہٕ واریاہ ہیوٚر ییٚلہِ نہٕ اِنسان اَتھ مُسلمان چھِ یَتھ مُسلمانٕچ پہچان فرمومُت مُسلمان سٕنٛز پہچان چھِ کیٛاہ گوٚو اَکھ مُسلمان گژھِ آسُن تَمہِ آیہِ کہِ أمِس چلہِ اَتھ تہٕ زبٲنۍ سۭتۍ گژھِ بیٛاکھ مُسلمان محفوٗظ روزُن گوٚو وقتَس منٛز چھِنہٕ أسۍ مُسلمان تہِ کِہیٖنۍ پَتہٕ فرمو حضوٗر صلی اللہ علیہ وسلم فرمو المومِن مومنہِ سٕنٛز پہچان المومِن من امنہ النار علی دِمائِہِم و اموالِہِم فرمو حضوٗر صلی اللہ علیہ وسلم فرمو مسلمان مومِن گوٚو ییٚمہِ سۭتۍ اَتھ تہٕ زبٲنۍ سۭتۍ باقٕے لُکھ یعنی کہِ علم ناس سٲری لُکھ محفوٗظ روزان گوٚو اَکھ گژھِ تُہُنٛد جان روزُن محفوٗظ بیٚیہِ گژھِ تُہُنٛد مال تہِ روزُن محفوٗظ تہٕ یہِ گژھِ نہٕ أکِس کٲفرَس تہِ ہٮ۪کُن کِہیٖنۍ ؤنِتھ یہِ گژھِ نہٕ أکِس سِکَس أکِس ٹوٗرِس أکِس نَفرٲنِس تہِ تکلیٖف ہٮ۪کہٕ نہٕ واتنٲوِتھ کِہیٖنۍ أہٕنٛدِس مالَس گژھِ نہٕ یہِ تکلیٖف واتناوُن أہٕنٛدِس جانَس گژھِ نہٕ یہِ تکلیٖف واتُن اَتھ گوٚو یہِ موٗمِن گوٚو اگر أسۍ نظر ترٛاوو یِمَن حدیٖثَن دۄہَن یہِ چھُنہٕ مُسلمانَن ہِنٛدِس رِشتَس منٛز تہِ دِوان گوٚو سانہِ زبٲنۍ سۭتۍ چھُنہٕ کٕہٕنۍ مُسلمان محفوٗظ سانہِ زبٲنۍ سۭتۍ سانہِ اَتھو نِش چھُنہٕ کٕہٕنۍ مُسلمان محفوٗظ گوٚو اَتھ دُمرَس منٛز تہِ چھُنہٕ اَسہِ یِوان کِہیٖنۍ وۄنۍ اگر أسۍ مُسلمان وۄنۍ اگر أسۍ نظر ترٛاوو اللہ تعالیٰ چھُ قرآنِ مجیٖدَس منٛز پَران یُس آیہِ مُبارکہ تِلاوت کٔر اَتھ منٛز چھُ اللہ تعالیٰ پَران اِنَّ الصلاۃ علی المؤمنین کِتابن موقوٗتا گوٚو اگر اَکھ مُسلمان یا مومِن نٮ۪ماز پَرِ تٔمِس خٲطرٕ چھِ مُقرر وقتَن پٮ۪ٹھ نٮ۪ماز فرض گوٚو أمِس اِنسانَس أمِس مومِنَس دِی نٮ۪ماز پَرٕنۍ فٲیدٕ وۄنۍ ییٚلہِ نظر ترٛاوو أسۍ وٕنکٮ۪ن چھِ اکثر مُسلمان پَران نٮ۪ماز وۄنۍ ہۄتھ أکِس کِس زُمرَس منٛز وٕنکٮ۪نُک مُسلمان آو تیٚلہِ چھُنہٕ سُہ مُسلمان تہِ کِہیٖنۍ ییٚلہِ مسجِد منٛز چھِ نٮ۪ماز پَرنہٕ خٲطرٕ گژھان أمۍ سٕنٛز یۄس نٮ۪ماز چھِ یہِ چھِ أہٕنٛدِ خٲطرٕ تبٲہی ہُنٛد ذٔریعہٕ بَنان أمۍ سٕنٛدِ خٲطرٕ یَتھ وَنان قُربٲدی ہُنٛد ذٔریعہٕ بَنان گوٚو أمۍ سٕنٛز نٮ۪ماز یُس چھِ تَباہ تہٕ قُرباد ژھٕنان أمِس کٔرِتھ گوٚو تَوَے چھُ یہِ مُسلمان اگر نٮ۪مازَن مُتعلِق چھُ اللہ تعالیٰ قرآن شاہی وَلمُن کَر اِنسان چھِ نٮ۪ماز بِہٲیی تہِ بُرٲیی نِش رُکاوان لیکِن اَکثر ییٚلہِ أسۍ وٕچھان چھِ مُسلمان چھُ مسجِدَن منٛز نٮ۪ماز پَران مسجِد منٛزٕے نٮ۪برٕ کَنہِ کہِ مسجِد منٛزٕے چھُ یہِ غٲبَس تہِ لاگان کَرُن گوٚو غٲبَت چھِ سۄ چیٖز یَتھ مُتعلِق حدیٖث مُبارک رسول اکرم صلی اللہ علیہ وسلم غٲبَت ییٚمہِ کٔر تٔمۍ کھیوٚو پَنٕنِس مٲلۍ مٕتِس بٲے سُنٛد مال اور ییٚلہِ قۄرانَس تہِ سُہ غٲبَس مُتعلِق قۄران چھُ غٲبَس مُتعلِق پَرواز الغیبت اشد مِن الزِنا فرمو رسول اکرم صلی اللہ علیہ وسلم تعالیٰ قرآن مٕجیٖد منٛز یہِ غٲبَت چھِ زِنا کھۄتہٕ تہِ بَتر یعنی کہِ زِنا کھۄتہٕ چھِ اَمہِ کھۄتہٕ اَمہِ موٗجوٗب بَتر اگر کانٛہہ اِنسان اللہ تعالیٰ بَچٲیِن بدکٲری کَرِ اور اَمہِ پَتہٕ صدقہِ دِل خۄدایَس معٲفی منٛگہِ توبہٕ کَرِ اللہ تعالیٰ کَرِ أمِس معاف لیکِن یُس یہِ غٲبَت کَرَن وول چھُ آسان أمِس کَرِ نہٕ اللہ تعالیٰ توٚتَس تام معاف کِہیٖنۍ یوٚتَس تام نہٕ یہِ تٔمِس غٲبَت کَرَن وٲلِس معٲفی منٛگہِ سُہ أمِس معٲفی دِیہِ اَدٕ کَرِ أمِس اللہ تعالیٰ معاف اللہ تعالیٰ چھُ تَوَے فرماوان یہِ غٲبَت ہَسا چھِ کیٛاہ چھِ وَنان زِنا کھۄتہٕ تہِ بَتَر گوٚو اَکثر مُسلمان چھِ وٕنکٮ۪ن مسجِد منٛزٕے غٲبَت کَران اِمام صٲبٕنۍ غٲبَت کَران مُعزِن سٕنٛز غٲبَت کَران زِٹھٮ۪ن ہِنٛز غٲبَت کَران باقٕے لُکَن ہِنٛز غٲبَت کَران گوٚو اگر نٮ۪مازِ مُتعلِق چھُ آمُت حدیٖث قۄرانَس منٛز اِنَّ الصلاۃ تَنْہَا عَنِ الْفَحْشَاءِ وَالْمُنكَرِ یعنی کہِ یہِ نٮ۪ماز چھِ اَسہِ بُرٲیی بِہایی نِش رُکاوان گوٚو ساروی کھۄتہٕ بٔڑ بُرٲیی چھِ غیبت کَرٕنۍ یہِ چھِ أسۍ مسجِد منٛزٕے کَران گوٚو یہِ نٮ۪ماز پَرٕنۍ لٔگِو تُہۍ گوٚو یہِ نٮ۪ماز یۄس چھِ یہِ گٔے ضایہِ یَتھ اللہ تعالیٰ چھُ وَنان فایضا قضٲے تُمو صلاتہ ییٚلہِ تُہُنٛد نٮ۪ماز ضایہِ گژھان گوٚو یہِ نٮ۪ماز گٔے ضایہِ کیٛازِکہِ اگر اَسہِ یہِ نٮ۪ماز کُن اَتھ چھا وٲژمٕژ یہِ نٮ۪ماز رُکایے اَسہِ بُرٲیی نِش گوٚو یہِ بُرٲیی کٔر اَسہِ أتی یہِ نٮ۪ماز پٔرۍتھٕے کٔر اَسہِ بُرٲیی گوٚو اَمہِ پَتہٕ ییٚلہِ نٮ۪بر نیران نٮ۪برٕ کَنۍ تہِ چھِ لاگان أسۍ اَکھ أکۍ سٕنٛز غٲبَت کَران اگر نہٕ کانٛہہ نٮ۪ماز دی کِہیٖنۍ مِثال صُبحٲے صُبحٕچ نٮ۪ماز تہِ اَکہِ بَجہِ تہِ اوس نٮ۪ماز ژورِ بَجہِ تام شام نٮ۪ماز اگر نہٕ اوس کِہیٖنۍ أسۍ سونٛچو نہٕ یہِ کہِ تٔمِس ما چھِ کانٛہہ گَرِ پرٛابلِم أسۍ سونٛچو نہٕ یہِ کہِ تٔمِس ما اوس کانٛہہ بٮ۪مار یا سُہ ما پیوٚو پانہٕ بٮ۪مار
أسۍ کَرو توتہِ نۄقصان ہے خبر کوٚت گوٚو کیٛاہ دٔلیٖل گٔیَس وَنو تِمہٕ کَلام یِم نہٕ شوٗبنٕے اور مسجِد منٛز نٮ۪ماز پٔرِتھ ٲسۍ مُسلمان سُنٛد غٲبت کَرٕنۍ یِمن چھِ دِنۍ پَتہٕ کہِ اکرم صلی اللہ علیہ فرماوان أمِس أمِس اِنسانَس صحیح دِتو پَتہٕ فرماوان کہِ أمِس اِنسانَس چھِ یہِ غٲبت اَتھ کیٛاہ چھِ وَنان اَمہِ بدلہٕ چھِ أمِس پیٚوان پَنٕنہِ نیکی أمِس اِنسانَس کُن دِنۍ ییٚمہِ سُنٛد یہِ غٲبت چھُ کَران گوٚو یہِ چھُ پَنٕنِس پانَس نۄقصان کَران أمِس چھُ دُنیٲیی لِحاظ تہِ نۄقصان گژھان أمِس ٲخرٕتی لِحاظ تہِ چھُ اَمہِ سۭتۍ أمِس نۄقصان گژھان گوٚو یہِ پَنٕنہِ عبادت کَران تِم چھِ أمِس اَمہِ غٲب سُہ بدلہٕ پیٚوان تٔمِس کُن دِنۍ گوٚو یہِ نٮ۪ماز یۄس وٕنکیٚنَس مُسلمان پَران أمِس چھُنہٕ یہِ دِوان کٕہٕنۍ فٲیدٕ تُہۍ چھِ اَمہِ نٮ۪ماز سۭتۍ پَتھ أمِس چھُ اللہ تعالیٰ أتھۍ نٮ۪ماز پَتہٕ پَران اللہ تعالیٰ چھُ أمِس أتھۍ نٮ۪ماز فوایل المسلی وٲلۍ یہِ نٮ۪ماز گُزارٕنۍ کیازِ اَمہِ پٮ۪ٹھ نٮ۪ماز تہِ اَمہِ کٔر غٲبت اور اَمہِ پَتہٕ ییٚلہِ زٔمیٖندار طبقہٕ یا کانٛہہ وٕچھون اَسہِ فِلحال اَنو زٔمیٖندار طبقہٕ ییٚلہِ نٮ۪ماز پَرِ یہِ گژھِ زٔمیٖنَس پٮ۪ٹھ لایق بیر کوٚر کَرٕنۍ گوٚو یہِ لوٚگ روزُن أمِس خیالٕے بہٕ نٮ۪ماز پٔرِتھ تھاوُس بہٕ کیٛاہ چھِ وَنان دروٗد پٔرِتھ تھاوُس بہٕ اوراد پٔرِتھ تھاوُس اور زٔمیٖنَس پٮ۪ٹھ لاگہِ بیر کوٚر کَرٕنۍ اور اگر أمۍ سۄ نٮ۪ماز پٔرمٕژ آسہِ ہا یَتھ اِنَّ صَلاتَ تَنَاءَ فَجَاءَ وَالْمُرْتَ یہِ بَچہِ ہا اَمہِ بُرٲیی نِش لیکِن اَمہِ پٔرٕے نہٕ سۄ نٮ۪ماز اَمہِ پٔر وٲل واجیٚنۍ نٮ۪ماز یَتھ نٮ۪ماز اللہ تعالیٰ چھِ وَنان أمِس کِنۍ وٲل سۄے نٮ۪ماز ییٚلہِ پٔر گوٚو تَمہِ نٮ۪مازِ بَچو نہٕ یہِ بُرٲیی نِش کیٚنٛہہ اَمہِ لوٚگ بیٚیہِ کَرُن یہِ کٲم جیسے کہِ چھِ وَنان بیر کورَس یا زٔمیٖنَس منٛز اورٕ یور فرٛاڈ اوس کَرُن تہِ لوگ أمۍ کَرُن اَمہِ پَتہٕ اگرے دُکاندار وٕچھو تُلان اگر مٔزوٗر چھُ کایان مُلٲزِم وٕچھان أمِس چھِ نَیہِ بَجہِ پٮ۪ٹھ یا دَہہِ بَجہِ پٮ۪ٹھ پانٛژَن تانۍ یا ژورَن تانۍ ڈیوٗٹی یہِ چھُ یورے گژھان کَہہِ بَجہِ تور چھُ یِوان ترٛیٚیے بَجہِ واپَس تُلِتھ گوٚو حرامٕے یوت چھِ أمۍ سٕنٛدِس نفرَس منٛز واتان أمۍ سٕنٛدۍ اولاد تِم کَتہِ بَنَن پَگاہ صالحہ ییٚمہِ ساتہٕ أمۍ پَنٕنِس عیالَس حرام رِزِق اوٚن تِم کَتہِ بَنَن پَگاہ صالحہ گوٚو یۄس یہِ نٮ۪ماز چھِ یہِ چھَنہٕ أمِس بُرٲیی تہٕ بِہٲیی نِش رُکاوان کیٚنٛہہ یہِ چھُ أمِس تَبٲہی ہُنٛد ذٔریعہٕ نٮ۪ماز بَنان وۄنۍ کِتھ پٲٹھۍ بَنہِ أمِس یہِ نٮ۪ماز یۄس أمِس بُرٲیی نِش بَچایہِ اللہ تعالیٰ چھُ فرماوان قرآن مجیٖدَس اللہ تعالیٰ پیشایہِ وَلکُن کَر نٮ۪ماز چھِ اِنسانَس بُرٲیی تہٕ بِہٲیی نِش رُکاوان یہِ رُکایہِ أمِس تَوَے تیٚلے ییٚلہِ یہِ اَتھ آیتَس پٮ۪ٹھ عمل کَرِ فیضا قضٲے تُمو صلات یِم نٮ۪مازا گٔے زایہِ کیٛازِکہِ یِمو نِش رُکے نہٕ یِمو نٮ۪مازو سۭتۍ رُکے نہٕ اَسہِ بُرٲیی تہٕ بِہٲیی نِش کیٚنٛہہ یہِ نٮ۪ماز وٲژ نہٕ مہراجَس کیٚنٛہہ وۄنۍ کیٛاہ کَرو وۄنۍ ژھانڈون اَکھ کامِل ذات اور ییٚلہِ کامِل ذات ژھانڈو تُہٕنٛدِس دربارَس منٛز بیٚہمو سۄ کَرِ اَسہِ سۄ ذِکِر عطا یَتھ اللہ تعالیٰ چھُ پَران اللہ زیٖنا یَتھ پرٛون قیام قودا والا جنوٗبِکُم ییٚمہِ ساتَن أسۍ سۄ ذِکِر کَرو تھوٚد وٕچھِتھ پَتھَر بیٚیہِ شۄنٛگِتھ اور سٲنۍ دِل ییٚلہِ پاک گژھن سانٮ۪ن دِلَن ییٚلہِ اطمینان میلہِ اور اللہ تعالیٰ چھُ وَنان فاطمہٕ صلات وۄنۍ پَر تہٕ نٮ۪ماز اِنَّ صلاتہ اللہ المؤمنیٖن کِتابَن موجوٗدا ییٚمہِ ساتہٕ ژٕ وۄنۍ نٮ۪ماز پَرَکھ یہِ نٮ۪ماز واتہِ چٲنۍ مہراجَس کیٛازِکہِ اللہ تعالیٰ چھُ پانَے پَران اللہ تعالیٰ چھُ پَران پانَے اِنَّ صلاتہ اللہ المؤمنیٖن کِتابَن موجوٗدا اور رسول اکرم صلی اللہ علیہ حدیث شریٖف فرمو صلات المعراج المؤمنیٖن ییٚلہِ اِنسان مومِن چھِ نٮ۪ماز پَران کیٛازِکہِ أمِس چھِ پانٛژَن وقتَن نٮ۪ماز پانٛژَن وقتَن چھُ یہِ معراج یعنی مُلاقات خۄدایَس سۭتۍ کَران اور اللہ تعالیٰ چھُ پَران أمِس یِہٕے نٮ۪ماز چھِ أمِس بُرٲیی بِہٲیی نِش رُکاوان یِہٕے نٮ۪ماز چھِ أمۍ سُنٛد معراجَس بَنان ییٚلہِ مگر أمِس گۄڈٕ سۄ ذِکِر میلہِ یۄس تھوٚد ؤسِتھ ہیٚکہِ کٔرِتھ پَتھَر بیٚیہِ تہِ ہیٚکہِ کٔرِتھ شٔنٛگِتھ تہِ ہیٚکہِ کٔرِتھ لیکِن تہِ ہیٚکہِ نہٕ یہِ پانہٕ کٔرِتھ کیٚنٛہہ تَمہِ خٲطرٕ چھُ أمِس ضروٗری پَنُن کانٛہہ کیٛازِ پَران أمِس چھُ اللہ تعالیٰ پَران یاہِلزیٖن آمَنو تقُ اللہ وَبُہ وسیٖلا اے ایمان والیو اگر یہِ مزیٖد چھُ یَژھان پاک گژھُن تیٚلہِ کٔرِو کٲم تیٚلہِ ژھٲنٛڈِو اللہ تعالیٰ سٕنٛدِ بارگاہِ منٛز وسیٖل تہٕ ڈوٗنٛڈو گوٚو تیٚلہِ چھُ اَسہِ پَنُن اَکھ مُرشِد تلاش کَرُن اور مُرشِد ییٚلہِ تلاش کَرُن تٔمِس مُرشِد سٕنٛز پہچان گژھِ آسٕنۍ سُہ گژھِ سَتَن دۄہَن یا رٮ۪تَس تام سون دِل زِنٛدٕ ہٮ۪کُن کٔرِتھ سون دِل بیدار ہٮ۪کُن کٔرِتھ اَدٕ ہٮ۪کون أسۍ سُہ مُرشِد بَنٲیِتھ اور پرٛٮ۪زَنٛٹ دور أسۍ وٕنکیٚنَس وٕچھو وٕنکیٚن کِس دورَس منٛز یہِ چھُ سُہ دور یَتھ مُتعلِق رسول اکرم صلی اللہ علیہ وسلم فرمو اِسلامُک روزِ نامہٕ نِشانے موٗجوٗب سُہ روزِ اِسلامُک ناوٕے یوت قۄرانَس منٛز روزِ سَترہ یا سَتَر روزِ نہٕ کُنے یعنی کہِ قۄرانَس منٛز روزِ سورُے موٗجوٗد لیکِن اَتھ منٛز ہِدایت روزِ نہٕ کِہیٖنۍ مسجِد یِن زَبردست بَناونہٕ عالی شان مسجِد یِن بَناونہٕ کِنہٕ مسجِدَن منٛز ہِدایت آسہِ نہٕ کِہیٖنۍ پَتہٕ گوٚو رسول اکرم صلی اللہ علیہ وسلم یَتھ دورَس منٛز علما آسان تِم آسان تَمہِ آیہِ تِم تُلن فِتنہٕ اور فِتنہٕ یی اورٕ یور سٲرسٕے نٔژِتھ پَتہٕ کھٔڑِ بیٚیہِ تِمنٕے نِش واپَس اور تَمہِ ساتہٕ ییٚلہِ علما آسان تِم آسان بدتریٖن مخلوٗق زٔمیٖن پٮ۪ٹھ اور آسمانَس تَل کَنۍ ییٚمِس منٛز وَنان چھِ أسۍ پَنٕنہِ زَبٲنۍ منٛز اَکھ تنظیٖر یَتھ قۄرانہِ مجیٖدَس منٛز چھِ أمۍ سٕنٛز ذِکِر آمٕژ کیٛاہ چھِ وَنان تٔمۍ صرف پَتہٕ تہِ اَپورٕے آسان تِم عٲلِم تَمہِ وِزِ اور سُہ چھُ پرٛٮ۪زَر دور وٕنکٮ۪ن چَلان اگر وٕنکٮ۪ن أسۍ نظر ترٛاوو ؤلی مُرشِد سُہ پَنٕنہِ کُنے کیٛازِکہِ وٕنکٮ۪س چھِ اِمام مہدی علیہ صلاتُ وَسلام سُنٛد اِمام مہدی علیہ صلاتُ وَسلام تِمو چھُ دُنیاہَس منٛز تشریٖف اوٚنمُت اور تِم چھِ وٕنکٮ۪ن پَردٕ غیبتَس منٛز کیٛازِکہِ تِمَن مُتعلِق چھُ آمُت کہِ تِم یِن دۄن دورَن منٛز گۄڈٕ یِن تِم أکِس دورَس منٛز کینٛہہ ٹایمَس فرماوان غیبت تَمہِ پَتہٕ یِن بیٚیہِ تِم واپَس اور ییٖتِس کالَس تِم غیبتَس منٛز آسان تیٖتِس کالَس آسان تِمو پَنٕنہِ بَدلہٕ نُمایِنٛد تھٲیمٕتۍ تِم نُمایِنٛدٕ چھِ وٕنکٮ۪ن اللہ ٹی وی یَس پٮ۪ٹھ پرٛٮ۪تھ دۄہ صُبحَس ساڑِ ترٛےٚ پٮ۪ٹھ
ساڑن پانٛژن تام آسان بیان کران اور یہِ تعلیٖم صوٗفی تعلیٖم روحٲنیت بیان کران سرکار امام مہدی علیہ الصلوۃ والسلام سٕنٛز تعلیٖم بیان کران تِم چھِ سیدی یوٗنُس الغار صوٗفی مانٹر نُمایندٕ امام مہدی علیہ الصلوۃ والسلام پرٛٮ۪تھ دۄہ یِوان. گوٚو اَتہِ یوت میلہِ وٕنکیٚن ذِکرِ کلب. باقین جاین تُہۍ اگرے گٔژھِو پَنُن وقت چھُو ژھٕنان برباد کٔرِتھ، پَنُن ٹایم چھُو ژھٕنان برباد کٔرِتھ، پَنٕنہِ جوٲنی چھُو ژھٕنان برباد کٔرِتھ. اگر تۄہہِ پٔزۍ پٲٹھۍ اللہ تعالیٰ سُنٛد طلب چھُو، اگر تۄہہِ پٔزۍ پٲٹھۍ رسول اکرم صلی اللہ علیہ وسلم سٕنٛدِس دیٖدارٕچ طلب چھُو، اگر تۄہہِ پٔزۍ پٲٹھۍ چھُو پَنٕنہِ نٮ۪ماز کُن واتناونہِ، تیٚلہِ چھُ الرا ٹی وی یُن، اَتہِ چھِ ذِکرِ کلب حٲصِل کَرُن. اور سیدی امام سیدی یوٗنُس الغار نُمایندٕ امام مہدی علیہ الصلوۃ والسلام أہٕنٛدِس دامنَس چھِ صاف کَرُن، اَدے میلن تہِ یِم چیٖز. باقٕے اللہ تعالیٰ دِیِن حق وَننُک توفیٖق، حقَس پٮ۪ٹھ دِیِن عمل کَرنُک توفیٖق. اَسلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتہ. امام مہدی علیہ الصلوۃ والسلامن ہٕنٛز نِشٲنی چھِ ظٲہِر سپدیمژٕ کایناتَس اَنٛدر، اور یُس زَن امام مہدی علیہ الصلوۃ والسلام چھُ یِہٕنٛز خاص نِشٲنی چھُ زوٗنہِ منٛز تہِ، زوٗنہِ منٛز چھُ امام مہدی علیہ الصلوۃ والسلامن ہُنٛد چہرے اقدس واضح پٲٹھۍ اَتھِ یِوان کُنہِ دوٗربیٖن بغٲر، کُنہِ کیمرا بغٲر. اور یُس زَن امام مہدی علیہ الصلوۃ والسلام چھِ تِم چھِ تمام کایناتہٕ خٲطرٕ، تَوَے چھُ خۄداوٕنٛدِ کٔریٖمن بَنٲو یِہٕنٛز چہرے اقدس کوٚرُکھ نموٗدار زوٗنہِ منٛز، یُس زَن نُمایاں چھُ اَتھِ یِوان، یَتھ مُتعلِق زَن امام جعفر صادق علیہ الصلوۃ والسلام تہِ چھُ فرمان، امام مہدی علیہ الصلوۃ والسلام سُنٛد چہرے اقدس سا گژھِ نموٗدار، سُہ ہسا نیرِ نوٚن زوٗنہِ منٛز. تہٕ قۄرانہِ پاک تہِ چھُ فرمان، سنوٗری ہِم آیاتِنا فی الآفاق وفی انفسہم حتٰی یتبین لہم انہُ الحق. بہٕ ہسا ہاو تۄہہِ یِنہٕ وٲلِس دورَس منٛز ہاو تۄہہِ بہٕ پَنٕنۍ نِشٲنی آسمانن منٛز، بیٚیہِ تُہنٛدٮ۪ن نفوٗسن منٛز. آسمانن منٛز چھُ زوٗن چھُ، آفتاب چھُ، یِمن منٛز چھُ امام مہدی علیہ الصلوۃ والسلامن ہُنٛد شبِ مُبارک واضح پٲٹھۍ اَتھِ یِوان. اور یُس زَن یہِ سورج چھُ، اَتھ منٛز آفتاب چھُ، اَتھ منٛز چھُنہٕ سٲنۍ اَسہِ منٛز تیوٗت نوٗر کینٛہہ یُس زَن یہِ آفتابٕچ لایٹ ژٔٹِتھ ہیٚکہِ تہٕ اور اَسی اَتھِ، مگر زوٗنہِ منٛز چھُ واضح پٲٹھۍ اَتھِ یِوان. اور اَتٮ۪تھ چھُ أکِس اِنسانَس ذِکرِ کلب تہِ میلان، تِکیازِ امام مہدی علیہ الصلوۃ والسلام چھِ کایِنات خٲطرٕ، ییٚلہِ ییٚمہِ ساتہٕ زَن خۄداوٕنٛدِ کٔریٖم سٕنٛز نِشٲنی چھِ کایِناتَس یِوان، تِم نِشٲنی چھِ فٲیدٕ تہِ واتناوان. تہٕ سارنٕے چھِ دعوت الرا ٹی وی یَس پٮ۪ٹھ یِیِو اور اِجازت دِ ذِکرِ کلب کٔرِو حٲصِل تہٕ پَنُن یہِ سیٖنہٕ چَمکٲیِو خۄداوٕنٛدِ کٔریٖم سۭتۍ نوٗرٕ سۭتۍ. دِیِو اِجازت. اَسلامُ علیکُم وَرحمتُہ اللہ وَبَرکاتُہ. گوہر حافظ.